اوے کیٛازِ چھِ کینٛہہ فلسفہٕ نگار فلسفہٕ بیان کران، بچس ییٚلہِ اذان دِوان چھِ، أمۍ سٕنٛز نماز چھِ پرنہٕ یِوان، ییٚلہِ یہِ گُزران چھِ۔ اذان ییٚلہِ نمازِ خٲطرٕ أسۍ پران چھِ، تَمہِ پتہٕ چھِ کینٛہہ ٹایم گٔژھِتھ نماز شروٗع کران۔ تَتھ کوٗتاہ ٹایم دِوان أسۍ؟ 15 مِنٹ، زیادٕ سے زیادٕ جمعہ اگر آسہِ، 1 گھنٹہٕ دِمہوس، یہِ ما چھُ زیادٕ فٲصلہٕ؟ یہِ چھُ فلسفہٕ سمجھُن کہِ اِنسان سٕنٛز زندگی چھِ یی، یوٗتاہ نمازِ تہٕ اذانہِ پانہٕ ؤنۍ فرق چھِ، ڈِسٹنس، یی چھِ دُنہِچ زندگی۔ اذان کوٚر یَس زینہِ وِزِ، نماز چھَس مرنہٕ وِزِ۔ اور اس کے بیچ میں یہی فاصلہ ہے جو ایک نماز اور اذان کے درمیان ہوتا ہے۔ اگر یہِ سمجھ یی، انسان کرِ صحیح معنی منٛز اللہ تعالیٰ سٕنٛز بندگی، کرِ زندگی صرف۔ امام مالک رحمۃ اللہ علیہ پننہِ موطا کتابہِ منٛز، یُس ساروی کھۄتہٕ برونٛٹھ حدیثٕچ کتاب لیکھنہٕ آیہِ، بخاری شریف آیہِ تَمہِ پتہٕ لیکھنہٕ۔ گۄڈٕنِچ حدیث کتاب چھِ امام مالک رحمۃ اللہ علیہ سُنٛد موطا، یَتھ ناو پیوٚو موطا امام مالک۔ تِم چھِ تَتھ منٛز اکھ رِوایت بیان کران حضرت عمر رضی اللہ تعالیٰ عنہس متعلق کہِ یِمن نِش آو اکھ نفر۔ عمر فاروق رضی اللہ تعالیٰ عنہ فرمووُس، "ما اسمک؟ چون ناو کیٛاہ چھُ؟" تٔمۍ ووٚن ناو جمرہ، میون ناو چھُ جمرہ، میون ناو چھُ جمرہ۔ وَنان نارٕ تٮ۪نٛگلِس۔ یُس نار چھُ آسان، سُہ معموٗلی تٮ۪نٛگُل چھُ آسان، تَتھ چھِ وَنان جمرہ۔ وۄنۍ تَرِ فِکرِ کہِ جمرُک ناو کیٛاہ چھُ أمِس اوسمُت۔ عمر فاروق رضی اللہ تعالیٰ عنہ بیان کوٚرُس، مٲلِس کیٛاہ چھُ ناو؟ فرموونَس شہاب۔ کیٛاہ؟ شہابُک مطلب گوٚو نارُک شعلہٕ، یُس نار دَزان، پَتہٕ یُس تَتھ ریٚہہ چھُ وۄتھان، اَتھ چھِ وَنان شہاب۔ بچہٕ سُنٛد ناو تہِ عجیٖب، مٲلۍ سُنٛد ناو تہِ عجیٖب۔ ترٛیٚیِم سوال کوٚر حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، ممن، کتھ قبیٖلس سۭتۍ چھُ تعلق تھاوان تُہۍ؟ أمۍ ووٚنُس، من الحرقہ، بہٕ ہسا چھُس حرقہ قبیٖلس سۭتۍ تعلق تھاوان۔ یِتھ پٲٹھۍ سٲنۍ کاسٹ چھِ، ڈار، بٹ، زرگر، باقٕے، یِتھے پٲٹھۍ چھُ اکھ قبیٖلہٕ اوسمُت حرقہ۔ حرقہ گوٚو، ییٚلہِ نار کُنہِ زِنِس لگان، سُہ زیُن چھُنہ مۄکلان، تَتھ کیٛاہ وَنان؟ سوٗر۔ گوٚو یہِ دوٚدمُت چیٖز چھُ آسان، اَتھ وَنان حرقہ۔ یعنی بہٕ ہسا چھُس قبیٖلہٕ حرقہ سۭتۍ تعلق تھاوان۔ ژوٗرِم سوال گوٚو عمر فاروق رضی اللہ تعالیٰ عنہ، أین مسکنک، ژٕ کَتہِ چھُکھ روزان؟ ژٕ کَتہِ چھُکھ؟ أمۍ ووٚنُس، بحرۃ النار، بہٕ ہسا چھُس بحرۃ النارس منٛز روزان، شہرس منٛز روزان، اسلام آباد، کۄپوارِ، پُلوامہِ۔ أمۍ ووٚنُس، بہٕ چھُس بحرۃ النار۔ بحرۃ النار گوٚو، نار گوٚو آگ، بحرۃ گوٚو گرمی۔ یعنی تَتھ علاقس یَتھ ناو چھُ بحرۃ النار، تَتہِ چھِ گرمی زیادٕ آسان۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال کران حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، حرۃ النارس منٛز کتٮ۪تھ چھُکھ روزان؟ یِتھ پٲٹھۍ زَن کہِ کانٛہہ وَنہِ، بہٕ ہسا چھُس شہرٕ روزان۔ دوٚپُس، شہرس منٛز کتٮ۪تھ چھُکھ روزان؟ بٹہٕ مالہِ چھُکھا، لال چوک چھُکھا، کتہِ چھُکھا؟ أمۍ ووٚنُس، تَتہِ کتہِ چھُکھ روزان؟ جواب دیُتنَس، بذات لظیٰ، بہٕ ہسا چھُس لظاہس منٛز روزان، ذات لظاہس منٛز۔ ذات لظیٰ گوٚو، اکھ نار چھُ معموٗلی نارمل دَزان، بیٛاکھ چھُ یَتھ سُہ شعلہٕ چھُ وۄتھان، ریٚہہ زیادٕ وۄتھان۔ یۄس سُہ ریٚہہ زیادٕ وۄتھان، اَتھ چھُ وَنان بذات لظیٰ۔ اَمہِ پتہٕ کوٚرُکھ سوال حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، تعجب گوس، ناو عجیٖب، مٲلۍ سُنٛد ناو عجیٖب، گامُک ناو تہِ عجیٖب، علاقُک ناو تہِ عجیٖب۔ یِم چھِ تِم ناو یِم نہٕ شاید بظٲہِر معنی تہِ چھِنہٕ ٹھیٖک یِمن۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ بیان کوٚرُس، ادرک اہلک فقد احترقوا۔ گرِکٮ۪ن ہٕنٛز یہِ حالت کر معلوٗم گرِ، شاید آسہِ تُہنٛدِس گرس نار لوٚگمُت، شاید آسہِ تُہنٛدِس گرس۔ بیان کران راوی، ییٚلہِ یہِ گرٕ گوٚو، سُہ اوس مکان دوٚدمُت، مکانس منٛز ٲسۍ سٲری بٲژ دٔدمٕتۍ۔ اَتہِ چھِ اَسہِ اکھ چیٖز یہِ ذہنس منٛز یاد تھاوُن کہِ ناوٕکۍ اثرات چھِ اِنسانس پٮ۪ٹھ واریاہ واقعی۔ یِم کٔرۍ بیان، یِم بدلٲے حضرت محمد عربی صلی اللہ علیہ وسلم پننہِ وقتہٕ۔ یِہِنٛدۍ ناو خراب ٲسۍ آسان، یِم ناو ٲسۍ نہٕ پسنٛد کران محمد عربی صلی اللہ علیہ وسلم۔ تہٕ مٲلِس ماجہِ پٮ۪ٹھ گۄڈٕنِچ ذِمہ دٲری، یہِ ہسا گوٚژھ پننٮ۪ن بچن ہٕنٛز تربیتس منٛز اکھ خاص خیال تھاوُن، سُہ گوٚژھ ناو منتخب صحیح کرُن۔ اتھ ناوس خٲطرٕ چھِ کوٗشش کرٕنۍ، یُتھُے بچہٕ زاو، برونٛٹھٕے گوٚو زانن وٲلِس نِش، اِمامس نِش، عٲلمس نِش، مےٚ ہسا چھُ یہِ بچہٕ یا یِنہٕ وول چھُ، اگر بٔچی ٲسٕم تہٕ ناو کیٛاہ تھاوس، اگر لڑکہٕ اوسُم ناو کیٛاہ تھاوس، تاکہِ سُہ وَنہِ قرآن و حدیث چہِ روشنی منٛز تِم ناو یِم خۄدایَس پسندیدہ چھِ، اور یِم معنی مفہوٗم چھِ، یِمن معنی تہِ چھُ، با ترجمہ چھِ۔ کینٛہہ ناو چھِنہ تِم تہِ، یِم نہٕ مُنٲسِب چھِ آسان۔ مثال، عموٗماً چھُ اَسہِ کورٮ۪ن ناو تھوٚمُت اقرا۔ ناو کیٛاہ چھُ؟ اقرا جان۔ حالانکہ ییٚلہِ أسۍ اقراہَس پٮ۪ٹھ أسۍ غور و فکر کران، یہِ چھُ عربی لفظ۔ ساروی کھۄتہٕ گۄڈٕنِچ وحی یۄس نٲزِل گٔے حضرت محمد عربی صلی اللہ علیہ وسلم، سۄ گٔے سورہ علقٕچ گۄڈٕنِچ پانٛژھ آیہِ کریٖم۔ اَمیُک گۄڈٕنیُک حرف کیٛاہ چھُ؟ اقرا۔ پٔرِو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ حُکُم۔ اقرا، پٔرِو۔ اور یہِ چھُ عربیَس منٛز وننہٕ یِوان لڑکس ییٚلہِ مُخاطب کرو، ییٚمِس ییٚلہِ لڑکس مُخاطب کرو۔ اگر زنہِ ونو پر، تتھ چھُ عربیَس منٛز گژھان اقرئی۔ کیٛاہ؟ اقرئی۔ گوٚو اقرا چھُ مۄہنِس وننہٕ یِوان پر۔ اگر کٲنٛسہِ ونو ناو کیٛاہ چھُے، پتہٕ ونو سُہ ونہِ مےٚ ہسا چھُ ناو پر۔ تٔمِس ترِ پانے فِکرِ میون ناو چھُنہٕ ٹھیٖک۔ تہٕ اقرا چھُ گۄڈٕ أکِس مردس مُخاطب کرنہٕ یِوان، مگر یِہوٚے ناو چھُ اَسہِ تجویٖز کوٚرمُت، اَسہِ چھُ کورٮ۪ن ناو تھوٚمُت اقرا۔ یہِ چھُ قرآنُک اکھ آرڈر، حُکُم۔ یہِ چھُنہٕ معنی سُہ اسم ناو چھُنہٕ یہِ۔ ٹھیٖک یِتھَے پٲٹھۍ کینٛہہ ناو چھِ صحابہ کرامن، حذیفہ، عکاشہ، طلحہ، یِم چھِ مۄہنوِ ہٕنٛدۍ ناو، مگر اگر یِم کورٮ۪ن ناو تھاوو، یِم چھِنہٕ ناو ٹھیٖک، یِم چھِ مۄہنوٮ۪ن ہٕنٛدۍ ناو۔ گوٚو ناو تھاونس منٛز تہِ گوٚژھ اِنسانس بڑٕ واقفیت آسٕنۍ کہِ بہٕ ناو تھاوٕ تہٕ بہٕ کیٛاہ تھاوٕ ناو۔ عجیٖب اتفاق چھُ، یُتھُے بچہٕ زٮ۪وان، شوقس منٛز چھِ مول موج ویب سایٹ کھولان، گوٗگل کھولان، سرچ کران کہِ اسلامی ناو کیٛاہ چھُ۔ پتہٕ چھِ تتہِ ناو نیران، تِم چھِ آسان انگریز ناو۔ کُنہِ وِزِ پتہٕ یِوان مولوی صٲبَس پھۄکھ دِنہٕ خٲطرٕ، مولوی صٲب پرٛژھان بچس کیٛاہ ناو۔ ییٚلہِ ناو وٕچھان، اَتہِ چھُ آسان اِنسان ناو کیٛاہ چھُ تھوٚومُت۔ کُنہِ جایہِ چھُنہٕ تَمیُک آسان ریفرنسا، یہِ چھُ تہٕ چھُ کیٛاہ۔ تہٕ گۄڈٕنِچ ذمہٕ دٲری، بچہٕ سُنٛد ناو کرو منتخب صحیح۔ اور بیٛاکھ ذمہٕ دٲری یُس مٲلِس ماجہِ پٮ۪ٹھ چھِ، سُہ ذمہٕ دٲری چھِ، یُتھُے اللہ تعالیٰ ہن یِمن انتظام آسہِ نِکاح کوٚرمُت، نِکاح پتہٕ ییٚمہِ ساتہٕ خانٛدر چھُ گژھان، خانٛدرٕ پتہٕ، چوٗنٛکہِ یہِ چھِ اکھ شروٗعات آسان وٕنکیٚن، اللہ تعالیٰ دِوٕنۍ اولاد، اولادس پٮ۪ٹھ چھِ اثرات پٮ۪وان روحٲنی اعتبار۔ یِمن چھِ امہِ پتے ذمہٕ دٲری زیادٕ بنان، یِم گژھِ رزقِ حلال کھیٚنۍ، تاکہِ یِنہٕ وول یُس اسہِ اولاد مِلہِ، سُہ گوٚژھ رزقِ حلالُک اولاد آسُن۔ سُہ بچہِ گوٚژھ تتھ رزقس پٮ۪ٹھ بنیومُت آسُن، یہِ رزق حلال چھُ۔ تَمِکۍ اثرات چھِ بچس پٮ۪ٹھ پٮ۪وان، یہِ بچہِ تہِ چھُ پتہٕ مٲلِس ماجہِ ہُنٛد فرما بردار تہٕ مُطیع تہٕ فرما بردار آسان۔ ربن کوٚر اولاد عطا، امہِ پتہٕ چھِ ذمہٕ دٲری بنان۔ گۄڈٕنیُک حق، یُتھُے بچہٕ زاو، أمۍ سٕنٛدِس دٔچھنِس کنس منٛز اذان دِنۍ، کھوورِس کنس منٛز اقامت تہٕ تکبیٖر پرُن۔ یِتھ پٲٹھۍ کہِ حضرت محمد عربی صلی اللہ علیہ وسلم حضرت حسن تہٕ حضرت حسین رضی اللہ تعالیٰ عنہمن باضابطہ طور پر اذان دِژ تہٕ اقامت تہِ پٔر۔ وجہ؟ تاکہِ دُنیاہَس منٛز یِنہٕ وول یُس بچہٕ یی، گۄڈٕنِچ آواز یُس أمِس کَنَن منٛز گژھِ، سُہ گٔژھ اللہ تعالیٰ سٕنٛز صدا آسٕنۍ۔ اور بیٛاکھ عجیٖب نقطہٕ علماء بیان کران، اذان منٛز چھِ تکبیٖر شےٚ پرنہٕ یِوان، اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر، ژور، بیٚیہِ لاسٹس اللہ اکبر، اللہ اکبر، لا الہ۔ ڈائریکشن تہِ چھِ شےٚ، دٔچھُن کھووُر، برونٛہہ پتھ، ہیٚرٕ بۄن۔ گوٚو أمِس چھِ پروٹیکشن گژھان شٮ۪نوٕنی جہتو سایڈٕ۔ شٮ۪نوٕنی جہتو ڈائریکشن سایڈٕ چھِ حضرت اللہ جل شانہ، لہذا ژےٚ پَزی تٔمۍ سٕنٛدٕے اطاعت تہٕ فرمانبردٲری کَرٕنۍ۔ اَتھ منٛز تہِ چھِ عجیٖب کمزوری گژھان، بُلاونہٕ یِوان گرو پٮ۪ٹھ، مولوی صٲب، مولوی صٲب، سٲنِس بچس پَر تہٕ ہسپتالس منٛز بانگ، حالانکہ پانہٕ مُسلمان۔ یُس نہٕ مول بچس ہیٚکہِ بانگ پٔرِتھ، تٔمۍ سُنٛد لیول کیٛاہ آسہِ، دیٖنی لیول؟ اَتھ چھُنہٕ تیوٗت ٹایم لاگُن کینٛہہ۔ بچہٕ زاو پٮ۪ٹھٕ أزکِس دورس منٛز، ژۄپٲرۍ ناچ گانا ریکارڈ، شیطان سُنٛد کلام اگر أمِس کنس آو، اثرات پٮ۪ن أمِس گۄڈٕنِکہِ مِنٹہِ۔ مہ پرٛٲرِن کٲنٛسہِ۔ أمِس سۭتۍ کٲنٛسہِ بٔچی اگر نکاح کوٚر أمِس سۭتۍ، گوٚو تٔمۍ چھُ یہِ پسنٛد کوٚرمُت۔ تٔمۍ سُنٛد اولاد چھُ یہِ، سُہ کیٛازِ کَرِ نہٕ پسنٛد پننِس بچس پننہِ ذٔریعہٕ بانگ پرٕنۍ؟ یا گۄڈٕنِکی پٮ۪ٹھٕے تھاوِ انتظام کٔرِتھ، کٲنٛسہِ دیٖندار نفرس تھاوِ ؤنِتھ، نہ حظ، مےٚ چھِ فٲلہٕ پگاہ ڈِلؤری گرٕ واجنہِ، تشریٖف أنۍزِ تور، تاکہِ میٲنِس بچس گٔژھ گۄڈٕنِچ اذان گٔژھ چانہِ ذٔریعہٕ۔ گوٚو گۄڈٕنیُک حق یُس بچہِ یُتھُے زٮ۪وان چھُ، أمِس گوٚژھ اذان تہٕ اقامت گژھٕنۍ۔